میٛانہِ پاک پروردگارا، بہٕ ہا پکے برٛونٛٹھ کُنتھ، وۄنۍ نا چھُم نہٕ فِکرِ تران، وۄنۍ نا گژھِ مےٚ تھپھ لایُن۔ وٕچھ ہا پتہ، یہِ چھا اِنسانٕے کِنہٕ یہِ چھِ بیٚیہِ کانٛہہ بلاے؟ ہتا آز ہا ٲس شامت، مےٚ کٔمۍ وَنے ییٚمہِ وَتہِ یُن؟ ہتا مےٚ چھُ مٲدیَن ووٚنمُت، یِمَن وَتَن بیٚہہِ رٲچھ، یِمَن ٲسۍ چکران، یِم راتھ کِتھ چھِ آسان نَژان۔ مےٚ چھِ وَنان، بہٕ چھُس ووتمُت جنٛگلہٕ۔ ہتا بہٕ نا چھُس نہٕ جنٛگلہٕ ووتمُت، بہٕ ہا چھُس تھوٚومُت ییٚمہِ جایہِ مٲدیَن۔ تَل سا یُکنُے پَکھ۔ ہتا میٛانہِ خۄدایا، آز بچاو تا، یہِ کیٛاہ بلاے آیہِ بٕتھِ؟ یہِ چھا۔